سر، رپورٹ حظ آو۔ اچھا، یہِ چھُ پُتپورِچ روزن واجِنۍ۔ سر، سر۔ مغروٗر ڈار چھُ أمِس خانٛدارس ناو۔ سر۔ تۄہہِ کوٚروا تَتہِ پوٗرٕ ویرفِکیشن؟ اہن حظ سر۔ نہ، پوٗرٕ کٔروا پننہِ انکوٲری، کٔروا پوٗرٕ؟ پوٗرٕ سر، پوٗرٕ سر۔ تَتہِ أنۍ زٮ۪ن کانٛہہ نفرا؟ یہِ کیٛاہ چھُ ہمساے سر اَسہِ اوٚنمُت حظ؟ السلام علیکم سر۔ وعلیکم السلام۔ بہٕ حظ چھُس روزان پُرپور چھُس روزان حظ بٕے۔ مغروٗر ڈار چھُ أمِس خانٛدارس ناو۔ اچھا، ٹھیٖک، ٹھیٖک۔ یِمن اوس زبردست ماے تہٕ محبت۔ ناو أمِس لٔڑکی ہُنٛد ناو؟ پٔری حظ۔ پٔری۔ اہن حظ۔ اَسہِ اوس رات کِس دمس تام شک حظ، یہِ چھُ مالیُن گٔمٕژ حظ۔ تہٕ وٕنکٮ۪ن چھِ أسۍ تُہنٛزی زبٲنۍ بوزان حظ، تٔمۍ سٕنٛز ڈیڈ باڈی چھکھ راتھ دٔریاو منٛز کھٲڑمٕژ حظ۔ اہن، تُج نا اوترٕ، تۄہہِ بوٗزوٕ آز؟ اَسہِ حظ بوٗز آز، اَسہِ چھُ اوٚتام شک، یہِ چھُ وٕنیُک تام مالنہِ حظ۔ یہِ چھا ژےٚ پوٗرٕ پتہ یِم ٲسۍ ٹھیٖک پٲٹھۍ؟ یِمن حظ ٲس زبردست بٲژن دۄن پانہٕ ؤنۍ رِلیشن، ماے محبت۔ اَتہِ اوس دُنیا ونان، ہے، یِمن کۭژاہ ماے محبت چھِ، یِم کِتھ چھِ بٲژ زٕ پانہٕ ؤنۍ پکان۔ مگر اَتہِ پٮ۪ٹھ توٚر نہٕ پتہٕ فِکرِ، یِہوٚے رٮ۪تھ کھنٛڈ گوٚو، اَتہِ پٮ۪ٹھ توٚر نہٕ فِکرِ یِمن کیٛاہ دٔلیٖل گٔے۔ اچھا، شُکریہ۔ تہٕ تُہۍ نیٖرِو۔ وۄنۍ چھِ یہِ پُلیٖسٕچ کٲم۔ اہن حظ۔ أسۍ کپٲرۍ کپٲرۍ کراو اَتھ ویرفِکیشن۔ اہن حظ۔ تہٕ نہ حظ، یہِ گژھِ گژھُن، یہِ چھُ آز یِہِنٛدۍ حق، پگاہ گژھِ بیٚیہِ کٲنٛسہِ ہِنٛدۍ حق۔ کِہیٖنۍ نہٕ پرواے، کِہیٖنۍ، کِہیٖنۍ یہِ چھِ تُہٕنٛزٕے مہربٲنی، کیٛازِ تُہۍ چھِو یِمن جایَن واتان حظ۔ کِہیٖنۍ نہٕ پرواے۔ تُلِو حظ۔ نیٖرِو تُہۍ، نیٖرِو تُہۍ، نیٖرِو۔ اَدٕ حظ، بِہِو رۄبَس حوالہٕ۔ یہِ چھُنہٕ مٔرڈر کیس چھُنہٕ یہِ کینٛہہ، ڈاکٹر سُنٛد رپورٹ چھُ، مٔرڈر کیس چھُنہٕ یہِ کینٛہہ، یہِ چھُ خۄدکٔشی۔ سر۔ مگر اَسہِ چھُنا یہِ وٕچھُن، أمۍ کیٛازِ کٔر یہِ خۄدکٔشی؟ سر۔ اَسہِ چھُ ژھانٛڈُن گۄڈٕنٮ۪تھ مغروٗر ڈار۔ ٹھیٖک سر۔ تَتی نَنہِ نا تٔمۍ سٕے نِش۔ ٹھیٖک سر۔ سُہ اگر تٔمۍ مِسِنٛگ رپورٹ چھُ تٔمۍ ترٛوومُت۔ ٹھیٖک سر۔ مِسِنٛگ رپورٹ تٔمۍ ترٛوومُت، مےٚ ہسا گٔے ییٚمہِ ٹایمہٕ زنان لاپتہ۔ ٹھیٖک سر۔ آز چھُ فرار۔ ٹھیٖک سر۔ یہِ چھُنہ اَمیُک چھُنہ تحقیٖقات سونٛچُن اَسہِ، اَتھ کَرو کیٛاہ؟ یہِ نَنہِ مغروٗر ڈارَس نِشی۔ سر، سر۔ پَکھ سا، ییٚتٮ۪تھ چھُ گرٕ وول اَکھ بَسان، ژٕ اَننووُکھ مےٚ گرٕ، مےٚ کُیِک چھِ پٮ۪وان کٲم کَرٕنۍ، کیٛازِ اَسہِ چھُ سٲرسٕے فیٖلڈَس پٮ۪وان نَژُن۔ ییٚتہِ چھِ وٲرٲنی گٔمٕژ پٔتمیو 30 ؤرِیو پٮ۪ٹھ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ؤنۍ تو مےٚ، یہِ ہسا یہِ، تُہۍ چھِوا ییٚتی بسان؟ اہن حظ، ییٚتی چھِ۔ یَتھ کیٛاہ ناو؟ یَتھ چھِ پتہٕ پوٗر وَنان۔ پوٚت پوٗر۔ اہن حظ۔ اچھا، ژٕ وَن تہٕ مےٚ، ییٚتہِ یُس اوترٕ پُلیٖسَن، بوٗزُتھ پُلیٖسَن تُج لاش؟ اہن حظ سا، پٔری حظ، پٔری۔ آ، ییٚمِس مقبوٗل ڈار، مقبوٗل ڈار، پٔری۔ مغروٗر ڈار خاندان۔ اہن حظ، پٔری، پٔری۔ یِمن کیٛاہ ماحولا اوس گرس منٛز؟ ہے، ماحول اوس یِمن اصل۔ اچھا۔ البتہ سُہ اوس آسان زیادٕ عام طور نٮ۪برے۔ اچھا، یِکُن پَن پَکھ ژٕ۔ مےٚ سۭتۍ ییٚتٮ۪تھ کَرو ژٕ تہٕ بہٕ کَتھ۔ ماحولا واحولا کیُتھ اوس یِمن اصلی؟ ماحول حظ اوس یِمن اصل، ماحول اوس۔ اچھا۔ البتہ یہِ اوس مقبوٗل ڈار آسان زیادٕ نٮ۪برے۔ تہٕ أمۍ ٲس تَتہِ اَکھ زنان کٔرمٕژ، مگر یورٕ ٲس نہٕ کٲنٛسہِ پَے کینٛہہ، مطلب، أمۍ چھِ بیٛاکھ زنان کٔرمٕژ۔ پَتہٕ حظ کٔرٕن ییٚتہِ بیٛاکھ، تہٕ سۄ پٔری۔ أمۍ آسہِ بوٗزمُت پَتہٕ؟ پَتہٕ بوٗز ساروٕے، أمۍ چھِ کٔرمٕژ، مگر گۄڈٕنِچ زنان ٲسٕن کٔرمٕژ۔ یہِ چھا انہرِش ٲسمٕژ کِنہٕ؟ یہِ حظ ٲسٕس انہرِش۔ اچھا۔ اہن حظ، تہٕ پَتہٕ گوٚو أمِس چھُ أمۍ دھوکہٕ دیُتمُت۔ أمۍ حظ دیُت أمِس دھوکہٕ۔ ہُہ آسہِ عُمرِ جان مغروٗر ڈار۔ ہے، واریاہ حظ عُمرِ۔ پَتہٕ کٔرٕکھ کٲم، پَتہٕ ٲسۍ یِم کَران لَڑٲے صُبحن تہِ شامَن تہِ۔ 2 رٮ۪تھ گٔے یِمَن پَتہٕ لَڑٲے چَلان۔ اچھا۔ اہن۔ ییٖژہن چھےٚ ژےٚ پوٗرٕ پَے؟ اہن حظ، ییٖژہن۔ اگر مےٚ ضروٗرت پیٚو ژٕ بُلاوُن تَمہِ ساتہٕ میٲنِس دفترَس منٛز ہیٚکَکھ ژٕ یِتھ؟ ہے، بہٕ حظ یِمہٕ، کینٛہہ نہ حظ پَرواے، بہٕ یِمہٕ۔ تہٕ نیر گوٚبُر، خۄدایَس حوالہٕ۔ تہٕ وۄنۍ کَرِ یہِ پُلیٖس پانَے اَمیُک تحقیٖقات۔ یہِ چھِ پُلیٖسٕچ کٲم۔ پُلیٖس چھُنہٕ ترٛاوَن وول کٲنٛسہِ۔ ٹھیٖک۔ تہٕ نیر خۄدایَس حوالہٕ۔ پَکھ سا۔ سر، یہِ حظ گٔے کال ٹریسِنٛگ۔ راتھ چھُ اوسمُت یہِ یَتھ گامَس منٛز، اوترٕ چھُ اوسمُت یَتھ گامَس منٛز۔ پَکھ، ژٕ چھُکھ مےٚ سپیشل نفر اَننومُت۔ بہٕ ہسا چھُکھ اَصٕل واریاہ کٲم کران۔ ییٚتہِ ٲسۍ نفر مےٚ، تِم چھِنہٕ کٲم کرن وٲلۍ نفر کینٛہہ۔ بوٗزوا؟ تہٕ ژےٚ گوٚوُے میون ناو دبنٛگ۔ ہیلو، السلام علیکم۔ چھِو حظ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ۔ آ۔ اَدٕ حظ، اَدٕ حظ، اَدٕ حظ، چلو، چلو، ٹھیٖک۔ چلو۔ یہِ کُس اوس دبنٛگ صٲبا؟ یہِ ہسا اوس مےٚ نفرا اکھ بُلومُت تَتہِ پٮ۪ٹھ، تَتیُک سورُس اکھ نا۔ اچھا۔ مےٚ دوٚپ، أمِس نِش ما نیرِ کینٛہہ سۄراغ وۄراغ حظ۔ اَدٕ بُلاوُن یور اَنُن۔ سُہ حظ بُلوو مےٚ، سُہ حظ بُلوو مےٚ۔ اَنُن یور۔ یہِ کیٛاہ حظ آو حظ؟ گوٚبرا، ٹھیٖکھٕے چھُکھا؟ اہن حظ، تُہۍ چھِو ٹھیٖک پٲٹھۍ حظ؟ تُہۍ ؤنۍ تو مےٚ، تُہۍ چھِو پُت پورِ روزان؟ اہن حظ آ، تَتی چھُس روزان۔ تۄہہِ ما یہِ پتہ کینٛہہ، ییٚمۍ اوترٕ تِم لٔڑکی خۄدکٔشی کٔر، آبس دیُتُن پان دٲرِتھ، تٔمِس کیٛاہ دٔلیٖلہ ٲس؟ پتہٕ حظ تتہِ اوس تِمن تھوڑا بکواس پانہٕ ؤنۍ گژھان گرس منٛز تہٕ پتہٕ حظ بوٗز مےٚ یہِ ہن حظ، دوٚپُکھ تٔمۍ ہسا کٔر خۄدکٔشی۔ روز تی ہا، روز اوس گژھان بکواس۔ اہن حظ، دۄہے اوس گژھان۔ ژٕ چھُکھا تٔتی ہمسایی روزان کِنہٕ؟ نہ حظ، بہٕ چھُس آس پاس لگ بگ اوٚڑ کِلوٗمیٖٹر اپورے پہم روزان حظ۔ اچھا۔ ڈلس منٛز بسان حظ۔ تہٕ ژےٚ ما پتہ گوٚبرا، یہِ مغروٗر ڈارٕنۍ ما چھے ژےٚ کینٛہہ پتہ کتہِ آسہِ وٕنکیٚن؟ پتہ حظ، مےٚ چھَنہٕ تِہن پتہ کینٛہہ، بہٕ چھُس بسان ڈلس منٛز حظ۔ اچھا۔ تہٕ یہِ چھَنہٕ مےٚ پتہ یہِ کتھ اندس چھُ گوٚمُت، کیٛاہ چھُ گوٚمُت، تٔمِس گٔے واریاہ دۄہ اوٗرۍ۔ گرٕ تہِ چھُنہٕ سُہ یِوان کینٛہہ۔ ٹھیٖک۔ اہن حظ سر۔ یہِ مغروٗر ڈارٕے گژھِ أتھۍ، اگر کینٛہہ سُہ کینٛہہ حظ، اگر کینٛہہ پتہ باسیو مےٚ تہٕ بہٕ پتہ باسِوٕ۔ اَسہِ کٔرۍزیو کال حظ۔ کینٛہہ نہ حظ پرواے۔ کال کٔرۍزیو تُہۍ۔ کال کرو بہٕ۔ تہٕ نیٖرِو۔ یہِ گٔے مہربٲنی۔ چلو حظ۔ وَن سا دَبنٛگ صٲبا، کیٛاہ رِپورٹ اوٚنُتھ ژےٚ؟ سر، یہِ گوٚو رِپورٹ حظ۔ أسۍ حظ پھیٖرۍ یِمن سارنٕے جایَن حظ سر۔ اچھا۔ یوٚت یوٚت اَسہِ لوکیشن ٲس یِوان، توٚت توٚت حظ وٲتۍ أسۍ۔ یہِ حظ چھُ اوترٕ اوسمُت یَتھ گامَس منٛز۔ بِلکُل۔ تَمہِ اوترٕ چھُ اوسمُت یَتھ گامَس منٛز۔ راتھ 12 بجے پٮ۪ٹھ نہ حظ ووت یَتھ گامَس منٛز، 12 بجے حظ چھُ یہِ درٛامُت، 4 بجے چھُ اوسمُت ٹنڈلَس نِش حظ۔ اچھا۔ اَتہِ پٮ۪ٹھ چھُ گوٚمُت سُچی حظ گوٚو اَتہِ پٮ۪ٹھ بنٛد، اَتہِ پٮ۪ٹھ چھِنہٕ پَتہ یہِ ما آسہِ نٮ۪بر ژوٚلمُت۔ گوٚو سُہ چھُ ژوٚلمُت، تی؟ اہن حظ، اہن حظ، سُہ آسہِ نٮ۪بر ژوٚلمُت حظ۔ گژھِ کوٚت خُفیہ پُلیٖس چھا ترٛاوُن وۄتھ ژٕ؟ کوٚت سا سر؟ ہے، ٹنڈل یہِ حظ چھُ رٔٹِتھ اَنُن۔ رَٹ یہِ، رَٹ، رَٹ، اَتھ کر، اَتھ کر، اَتھ کر تُل، کر تُل۔ چھا مُجرِمن ترٛاوان خُفیہ پُلیٖس؟ کوٚت گژھِ؟